فالوس مرمس کم تامت خبر نار بج گژھِ ونہِ ونی سورُے شہر کُس سنا فاے کھالنُک از زن سپُد کُس سنا سکرات چے از بے زہر کوچہِ بازارن چھُ پھیران از اجل بھیمو بُجھ گٲمٕتۍ چھِ سٲری سر بسر یُس اکھا ڈیشون آسیو زندٕ لاش پرٛٮ۪تھ اکھا گاران زن پننی قبر کیا خبر پتہٕ وٲتِوا واپس پگاہ فاتحہ پانس پٔرِتھ نیٖرِو نٮ۪بر نارٕ بُجھ گژھِ ونہِ ونی سورُے شہر